کیازِ روٚٹ أکۍ اہلِ تشیعن، أمۍ ترٛوو خلافت یَلہٕ تہٕ امامت رٔٹٕن؟ کیازِ چھُ اکھ اہلِ تشیع پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتن اہل بیتن زیادٕ تھوٚد مانان؟ کیازِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ فضیلتس منٛز افضل زانان اہل بیت اطہار علیہم السلامن؟ یہِ کرو أسۍ أزکِس درسس منٛز بیان۔ عزیزن چھُ درخواست کرنہٕ، أزیُک ویڈیو چھُ حتماً شیئر کرُن۔ یہِ ویڈیو چھُ واریاہ زیادٕ مخصوٗص گژھن وول، لہذا تمامن عزیزن چھُ درخواست کرنہٕ پننٮ۪ن پننٮ۪ن یارن دوستن سۭتۍ تہٕ ییٚمِس تہِ یتھ چیٖزس منٛز شک آسہِ، تٔمِس سۭتۍ کٔرۍزیو یہِ ویڈیو ضروٗری شیئر۔ پٔکِو پکو پننِس أزکِس درسس کُن۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ وصلی اللہ علی اہلہا۔ اللہم صل علی محمد و آل محمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ سٲری عزیز دوستان آسن بخیر و عافیت۔ یِتھ کٔنۍ زن پٔتمِس درسس منٛز اسہِ ووٚن کہِ یِم زن أزکِس زمانس منٛز، نہ فقط أزکِس زمانس منٛز، بلکہِ گۄڈٕ پٮ۪ٹھے آو محبت اہل بیت تھاون والٮ۪ن رافضی وننہٕ، سُہ کوٚر اسہِ پٔتمِس درسس منٛز عرض۔ وۄنۍ چھِ ییٚتنَس سوال اکھ وۄتھان، وۄنۍ چھِ ییٚتنَس کتھ اکھ وۄتھان، اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتن خلافت تہِ وجوٗدس أنِکھ، کیازِ چھُ اکھ اہل تشیع، کیازِ چھُ اکھ رافضی، سُہ کیازِ چھُنہٕ اتھ خلافتس مانان کِہیٖنۍ تہٕ امامتُک دور چھُ پکناوان برونٛہہ کُنتھ؟ أزکِس یتھ درسس منٛز کینٛہہ کتھٕ یِمو سۭتۍ اسہِ یہِ فکرِ تران چھِ، کیازِ چھِ أسۍ خلافت ورٲے امامت پکناوان، کیازِ رٔٹ نہٕ اسہِ خلافت کِہیٖنۍ تہٕ أسۍ چھِ امامت برونٛٹھ پکناوان، تہٕ اتھ امامتس، یِمن اہل بیتن، یِمن زن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن بارہا فضیلت یِہنٛز بیان کٔرۍ، أسۍ کیازِ چھِ یِم رٹان؟ گوٚو، وۄنۍ چھِ ییٚتنَس اَسہِ اَکھ چیٖز گۄڈٕنٮ۪تھ مدِ نظر تھاوُن۔ اَکھ اہلِ تشیع چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتن ساروی کھۄتہٕ بُزرگ بُلند زانان اہل بیت اطہارن۔ اتنَس چھِ کینٛہہ شُبہات وۄتھان کینٛژن عزیزان جوانن منٛز۔ تِم چھِ وَنان، یِم ہسا چھِ زانان مولا امیر المومنین علیہ السلامس پیغمبر سٕنٛدِ کھۄتہٕ بالا، یِم ہسا چھِ زانان مولا امیر المومنین علیہ السلامس خداے سٕنٛدِ کھۄتہٕ بالا۔ نہ، یہِ چھُ کامن سینس۔ ییٚتَس مولا امیر المومنین علیہ السلام پانہٕ ہاوِ، بہٕ ہا چھُس سجدس منٛز پٮ۪وان، تتنس چھِ أسۍ أمِس خداے سٕنٛز بُلندی وٕچھان کہِ وٕچھِو سُہ خداے کوٗتاہ بُزرگ آسہِ، ییٚمۍ امیر المومنین مولائے کائناتس یہِ شخصیت پٲدٕ آسہِ کٔرمٕژ۔ أسۍ چھِنہٕ زانان مولا امیر المومنین علیہ السلام چھِ پروردگارس کھۄتہٕ بالا، نہ، بلکہِ سُہ چھُ خداے سُنٛد سُہ بندٕ ییٚمِس مُتعلِقن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان چھُ، بہٕ تہٕ امیر المومنین علی ابن ابی طالب چھِ اکی نوٗرٕ پٮ۪ٹھ پٲدٕ گٔمٕتۍ۔ یہِ چھِ گۄڈٕنِچ کتھ، ییٚمہِ کہِ وجہ سۭتۍ أسۍ چھِ زانان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ یۄس فضیلت چھےٚ، سۄ چھےٚ امیر المومنین علیہ السلامس۔ اگرچہِ کینٛژھا یہِ چھُ ونان کہِ یِم ہسا چھِ خلافتس منٛز ژوٗرِم، لہذا چھِ تِم فضیلتس منٛز تہِ ژوٗرمِس نمبرس پٮ۪ٹھ۔ اما أسۍ چھِ ونان، سون عقیدٕ چھِ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتن اگر کٲنٛسہِ فضیلت چھِ، سُہ چھِ امیر المومنین علیہ السلامس ساروی کھۄتہٕ زیادٕ۔ دوٚیِم چیٖز یُس زن أسۍ ییٚتنَس وَنو، أکِس اصحابس تہٕ أکِس گرٕ وٲلِس چھِ آسان فرق۔ یِم باقٕے چھِ، تِم چھِ اصحابِ کرام، تِہُنٛد عزت چھِ سانہِ تالہِ پٮ۪ٹھ، تِمن عزت کرُن چھُ اَسہِ پٮ۪ٹھ فرض۔ ولی، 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 مولائے متقیان امیر المومنین علیہ السلام چھُنہٕ اصحابو منٛز کِہیٖنۍ۔ سون عقیدٕ چھُ، أسۍ چھِنہٕ یِمن اصحابن منٛز شُمار کران کِہیٖنۍ تہِ نہٕ، بلکہِ یِم چھِ اہل بیت، بلکہِ یِم چھِ گرِکیو بٲژو منٛز۔ یِم گرِکۍ بٲژ آسن کُجا تِم تہٕ یِم اصحاب آسن کُجا تِم۔ گوٚو، گرِکِس بٲژس تہٕ اصحابس منٛز چھِ پانے ڈِفرنس پٲدٕ گژھان۔ لہذا امیر المومنین علیہ السلام چھِنہٕ اصحابن منٛز یِوان گننہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ یِم چھِ گرِکٮ۪ن بٲژن منٛز یِوان۔ یِتھے کٔنۍ امام حسن، امام حسین یا باقٕے یِم زن امامان کریم چھِ، تِم تہِ چھِنہٕ اصحابن منٛز یِوان گٔنٛزراونہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ تِم چھِ یِوان اہل بیتن منٛز گٔنٛزراونہٕ۔ گوٚو، گۄڈٕنِچ فضیلت یۄس اَسہِ ییٚتَس بیان کٔر، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان اکھ حدیث یِتھ کٔنٮ۪تھ کہِ مولائے متقیان تہٕ بہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ اکی نوٗر پٮ۪ٹھ درٛامٕتۍ، یعنی اکی نوٗر چھِ أسۍ پیغمبر اکرم تہِ تہٕ امیر المومنین علیہ السلام تہِ۔ سۭتی چھُ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، أسۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد خاندان، میون اہل بیت، حضرت زہرا سلام اللہ علیہا، حضرت امیر المومنین علیہ السلام، حضرت حسن و حسین تہٕ 12 امام، دپان، أسۍ ہسا ٲسۍ حضرت آدمس برونٛٹھ واریاہ کال بدُنیا آمٕتۍ نوٗری۔ پتہٕ یُتھُے حضرت آدم بدُنیا آے، تَمہِ پتہٕ آو یہِ نوٗر حضرت آدم سٕنٛدِس صلبس منٛز ترٛاونہٕ تہٕ تَمہِ پتہٕ آو پکناونہٕ یہِ تا الی آخر، ییٖتِس کالس یہِ حضرت عبدالمطلبس تام ووت۔ گوٚو، یہِ چھِ گۄڈٕنِچ فضیلت، یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم خودی اقرار کران چھِ، بہٕ تہٕ امیر المؤمنین علیہ السلام چھِ اَکے نوٗر پٮ۪ٹھ پٲدٕ گٔمٕتۍ۔ ییٚلہِ وۄنۍ اَکے نوٗر پٮ۪ٹھ آسن پٲدٕ گٔمٕتۍ، اَتٮ۪تھ چھُ ظٲہِر سپدان، اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ کٲنٛسہِ ساروی کھۄتہٕ بالا فضیلت آسہِ، سُہ آسہِ أمِس پتہٕ سُہ شخصیت یۄس أمۍ سٕنٛدے نوٗر پٮ۪ٹھ آسہِ پٲدٕ گٔمٕتۍ۔ تِم چھِ مولائے متقیان تہٕ تٔمۍ سٕنٛدۍ باقٕے فرزند، أسۍ وَنو یِتھ کٔنٮ۪تھ اہل بیت اطہار۔ تہٕ دوٚیِم حدیث چھِ یَتھ منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یہِ اَسہِ فرماوان، دَپان، اگر مےٚ نِش یِمو اہل بیتو کھۄتہٕ تھوٚد کانٛہہ درجہٕ آسہِ ہے تھاوان، بہٕ نِمہٕ ہن نجران کٮ۪ن تِمن عیٖسٲیَن سۭتۍ سُے مُقابلہٕ کرنہِ، بہٕ نِمہٕ ہن نجران کٮ۪ن عیٖسٲیَن سۭتۍ سُے مُقابلہٕ کرنہِ مُباہلہس منٛز، مگر مےٚ نِش چھُنہٕ یِمو کھۄتہٕ بالا کٕہٕنۍ تہِ نہٕ، مےٚ نِش چھَنہٕ یِمو کھۄتہٕ زیادٕ فضیلت کٲنٛسے تہِ نہٕ، لہذا پیٚیہِ مےٚ یِمے نِنۍ۔ یہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان۔ یِتھَے کٔنۍ اگر أسۍ وٕچھو حدیث ثقلین، یُس زن اَسہِ پتھ کُنتھ روٚت ونان، یِتھَے کٔنۍ اگر أسۍ وٕچھو قرآن پانہٕ ونان، آیہ مودت، یتھ منٛز خود پانہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم لُکن فرماوان چھُ، مےٚ نہ چھُنہٕ پننہِ یۄس مےٚ رسالت واتنو، اتھ خٲطرٕ چھِنہٕ مےٚ اجر ضروٗرت کِہیٖنۍ، الا مودت فی القربی۔ یہِ ما میٲنۍ قریبی چھُ، یہِ ما میٲنۍ اہل بیت اطہار چھُ، سُہ حضرت زہرا، ییٚمِس ہا ووٚنمُت چھُ مےٚ، یہِ چھُ میانہِ جگرُک حصہٕ، ییٚمِس ہا ووٚنمُت چھُ، یہِ چھُ میانہِ جسمُک حصہٕ، تٔمِس سۭتۍ کٔرِو محبت، تٔمۍ سٕنٛدِس آلس سۭتۍ کٔرِو محبت۔ یہِ چھُ مےٚ صلہٕ ضروٗرت، یہِ چھُ مےٚ اجر ضروٗرت تُہنٛدِ اَمہِ، یُس مےٚ تۄہہِ تامَتھ یہِ رسالت واتنو۔ یا خود پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیٛاکھ اکھ حدیث فرماوان اہل بیتن متعلق کہِ اہل بیت چھِ تِتھے کٔنٮ۪تھ، یِتھ کٔنٮ۪تھ حضرت نوح سٕنٛز ناو ٲس۔ حضرت نوح سٕنٛزِ ناوِ یِتھ کٔنٮ۪تھ تِم لُکھ یِمو تِہُنٛد دامن روٚٹ، یِمو تٔمِس تھپھ کٔر، تِم واتنٲیِن نجاتس۔ نتہٕ کھژے باقٕے بڑٮ۪ن بڑٮ۪ن پہاڑن، مگر تِم نہ بچے نہٕ کِہیٖنۍ، سوائے تِمو یِمو حضرت نوح سُنٛد دامن روٚٹ۔ یہِ میٲنۍ اہل بیت چھُ تَمے کشتی ہٕنٛدۍ پٲٹھۍ، یُس یِمن ہُنٛد دامن رٹیو، سُہ واتیو نجاتس۔ اگر نہ یِمن ہُنٛد دامن روٚٹُکھ کِہیٖنۍ تہِ نہٕ، سُہ نہ واتیو نہٕ نجاتس کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان۔ تہٕ أسۍ کتہِ نیرو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس برونٛٹھ؟ أسۍ چھِ مانان، سٲری چھِ اہل بیتن سۭتۍ محبت کران۔ یتنس چھُنہٕ مُراد مےٚ وننُک یہِ کینٛہہ کہِ أسۍ چھِ کران محبت تہٕ بیٚیہِ چھِنہٕ کٕہٕنۍ کران۔ نہ، سٲری چھِ اہل بیتن سۭتۍ محبت کران۔ ولی کینٛہہ چھِ زانان خلفاء چھِ بُزرگ تہٕ تَمہِ پتن چھِ اہل بیت۔ ولی أسۍ چھِ زانان نہ، اہل بیت چھِ بُزرگ، تَمہِ پتن چھِ خلفاء یا باقٕے اصحاب کرام یِم تہِ آسن۔ أسۍ چھِ زانان ساروی کھۄتہٕ بُزرگ اعلیٰ، ساروی کھۄتہٕ زیادٕ یِم فضیلت چھِ، تِم چھِ اہل بیت اطہار علیہم السلام۔ یہِ اوس أزکہِ درسُک مفہوٗم کہِ أسۍ کیٛازِ چھِ اہل بیت زانان بُزرگ تہٕ اعلیٰ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ۔ انشاءاللہ نٔیِس درسس منٛز دِمو أسۍ اہل بیتن مُتعلق اکھ درس، یتھ منٛز أسۍ اہل بیتن مُتعلق بیان کرو کہِ اہل بیت کٕم چھِ اصلاً، اہل بیتن کٕم قٕسم چھِ، کۭتیاہ قٕسم چھِ تہٕ کۭتیاہن حصن منٛز چھِ اہل بیت آمٕتۍ تقسیٖم کرنہٕ۔ سُہ کرو أسۍ نٔیِس درسس منٛز بیان۔ تیٖتِس کالس دِیِو اجازت، خدا حافظ، فی امان اللہ، التماس الدعا۔